اما میانہ خدایا بے دوہے دوہ چھ اسہِ کچنس منز تران رات سنز کاہہ بج مے چھ نم ڈاکٹرن دوپمت یہ دوا پھل کھیس یا دودس ست یتے چھ یہ دود ٹیکر خالی اما یہ دود کم چھ نمت ات کیا بہ دن یہ دوا پھل دود ورائے تاثیرے کانہہ مے چھ باسان ساری آسن شونگمت گچھ بہ کچنس منز نہ ان بہ پانس کی دود کپ کارت دپان ام سرج روزان طاقتس مز بیس ام سلشم برابر تیل گھو چھنا ٹھیک دود کلو گور سوتمت ون کیا دود کت کالس پانس کت باقی تھو پگہ چائے خاطر بہ گھا تیل تور میون پھتر دماغ وان یہ سورے دود چمت ام مین ہش امس خبر شیراز کھت آسمانس تو ون روزس بہ کھسن اگر مے ونکن کی کریک تج یت بہ سورے گام یین صبحن وارکار کھسن آفتاب امس گو صبحن سورے گام تماش وچن بہتر چون شوگن آز آن و دوا پھل تہ کھین پگہ چھک بہ دود ٹیکر وود ٹیکر نیبر امس خبر بہ چم دود تو شیراز وچن تماش تیت کھوچن واتن چھن شیراز تل پہ شلک کرس پگہ یپ کیا بہ گیا یہ چھائے ہش مے ثلو ہاٹ نیرت بس نا اندر تہ کمزور تو نبر تہ خبر دود ٹیکر کتین مے تھمت مے صبن تھے ایسا ہوتین یت سٹینگ کچنس پہ مے باسان وت بہ پتہ گھ چیر ہوت کھس مے نیندر تہ صحیح یپر گو زن پکن ون خبر رات ور وت ور مہ سانس گرس مز بروس کیا مے یہ چھائے ہش گئی وہ گھے بہ راستے راستے بہ چمے دود کپ پانس نو دسنوس سمن شلدار یتن دودے اما یکم چومت یت سی کالس بہ تو سلے پہمت آیس مے کیا بہ وش کال یت پھیروز صابنس فونس مز براڑ خبر تمی براڑ مچو بروس کیا مگر یتس کالس مے دماغ ونان یہ گڈنتھے نوٹ ثامت یور ہتائے آو یہ اظہر ون گئی نظر بند فکر ہے تارے صبح اچھا دود چومت گورس ہوان پانچ تاجی روپین کلو سائے کلو کلو مکلومت پگہ کم سی چمو چائے یم شرین کیا دم تو پانس کیا کم ول کھسن یت آفتاب ام زیادہ کھڑ پانچ لوگمت امس کر بہ تلپس شلک ام دیکھ وارے مکلام ٹھ نظر یہ گئی مندس زن چھس یڑ کن بنکر دود وار چھم چمت اہن سا یہ گئی ترٹ یہ گو مصیبت امس کیا بہ کھسم طاقت گھا زیادہ امس گھ پھیٹ زیادہ امس خاطر پہ الگ جائے اس بنا ونکن بوز یت گام ساری شونگ صبح وت بہ امس کڑ بہ صبح پند یہ دود چون امس مہ لوگ باتھ رومس واتھ رومس مز دگ مگر سوچن چھ ادوس رات راتس روزن پاور یہ آئس کریم گچا اصل پاتھ تیار پتہ کھیم آس صبح زینب جان تو بہ اصل پہ آئس کریم بیس گھن کانس لگن پائے دود کمانو نی ٹھنجک نا ون فاطمہ جان نیبر درائے کھے یہ کت گئی یہ ممی آنہ بہ گئی آئے آوس گان نظر دین مے دوب خبر یہ کھیر چھا ٹھیکے گائے ست مہ لڑائی کران یہ کت گئی یہ ممی یہ آج باتھ روم درامت شنگو لگی صبح گھن سلے سکول شونگ سا گوبر اکی بہت یمے بہ نیرے گوڑ باتھ روم کر چھپتا کر چھ چائے چھت لوگمت زیادہ کھڑ پانچ نیر ژے چھت لوگمت کھڑ پانچ اخ چھ چومت دود بیس دپان مے کوری نہ کہین تہ مے کتے چوئے دود چیم دولے اچھن کت ثنن تہ تیت کم تیت پھٹ نہ یڑ تہ پھٹی ائی چیا وشتا وشتا با گام والا وشو تماش کیا چھم نوش ونن تو وچو وچو کیا چھم وا ہاش لگن ہاس دپن چم چچیا دول ٹیکر نہ تیل کیا چیت نہ تہ چیا تھئی چیا کر چھ تہ دند سولے دپی انسان چ زانک نہ کہین نہ وارت کارے کال چھ دود ٹیکر چمس تیل کیا سا آسمان کھی کن زمین تہ ون چھ بڑ ڈلیمت کھیت چت نا یاد روزان تہ ڈلو یہ سہ ہوکمت مول بی ثمس نا رگن مز خون تہ پان ون
ژے دوڈ ڈیمے چک ژے قبرے ہنس بٹھس پٹھ چک واژ مت مر زیا ما مے مگلی ٹینشن ای وشتابہ وشتابہ پھرسابہ وشتابہ جے گاو چا برٹ کن حال یلی یت بہ کوئن زن چا اسن اگر چ وشا کی کیا کیا چا اسن مے ونن سکاندار ہے شام جند ون کن مے گچھام یہ بیا کادری وش کیا کیا چھم یہ ونن بس دڈ ڈیمت جے پان گیرن آسن جے دند سوال دمل زنان تے کارے دن سپتے بعد میں لوٹ ون کلس دار تے سٹ ٹیپ گسا این ہائی میں نے خدائی ہتائی ممی تلائی چھپ کر ہے کر چھپ شیراس کن کر چھپ تے تن و می تفریق شنگے تو سنسان مے دا پاز شنگ ب 10 بجتام تے صبح ہائی پگا ہے کل ون نندر پنج ہتائی یوڑ ہائی بوج و گام یت عید وار کر کال کت مت مند چھتو ہت مت مند چھتو پان چو ہشی کتھا آن شرے نبر پیو نیر مے پیو نبر نیر تہ تلو زیاد تفریق نام نام تہ نا کس رودمت مون یاد کی ام چی دود ٹیکر ون دپان یہ چی چہ نو ان لوٹ تو کوت بس وہ دود ڈیم سی تو کچ اہن اگر بہ چم ہا بہ ون ہا نا تیل بروٹ کن نا ات و چائے سمبت دود نا بتس ترا سمبت یہ کم ظاہر لال چی وا امس دس نا سامن شلدار ات یڑ اما ساجن کیا صبح پگہ لڑائی خبر کیا دلیل انسان شنگا مے تھو آز پن کن سلے بت رنت مے دو ون کر بہ چیر تام آرام نوش گرک یم پلو ولو چھلنے درائے مے دو فی الحال کر بہ آرام مگر یمو یت گام شبرو ون اچھے بہ اندرے بہ وچھے یمن کیا دلیل ات کیا بہ چھ عید یم لڑائی وڑائی چھ یت عیس پیٹھے پتہ گھن نیرن پنج بہ گھے مت اوڑ بہ دپ یمن کیا گو من چھن اسو آج چھ کان لڑائی کران ہتائی کیا من نش سلیم زانم پن پان ہتائی صحیح کمزوری چھمام تہ کال ہائی وچھا یت ژور ژور مے دپ یہ گھن پہ تھون ہاس لگ تیس دود چن وتھن نئی وار مہ وار مہ لگے ونت گور سس ہمان دود کلو کلو تہ دہی اس دود کپ کپ چون مے دپ ون کیا گو نوش چھ وہ انسان چھکن بی کی ڈاکٹرن اسس ونمت یہ چون کھون دوا پھل دود کپس ست مے دپ بتس کمزور گمس بت چم نئی ام بوزمت خبر پیر لائن مز مچن وٹ ژھنم تو امس سورے کی ترن فکر ہتائی بہ گئی آیس پن شوق مطلب دود کپ چم مے ام سوشو نئی لگے ون ام مکلومت دود کلوئی بہ گئیس ہاران تو واران ون یل مے صبر وونس دپان مے چھ مے چو نہ پانس تو چون کت چم ہا ام کیاز وون یہ اپس ژن ام کیاز وون یہ اپس ہتائی مے ون زیا مے ون زا گور شما دود اوڑ کلو روپی پندہ نیا سی دم چی چی پی چی اس نوش تیز پہمت یمن بن کی ون یم آس اہ پہ چم ہا دود اس تمے سات لگے ون گھر منس نیر چائے چی یہ نوش یچ تو ات کیا کرو آس اخ یہ قصور گومت چون آن ون چھ زمے ہوان بہ گیس امس نش تہ گڑے ووم امس مس کیا دلیل نئی ام ون تہ دپان سورے دود چو امی ون چھم کھالان بار نئی تیل آس چی چومت ساجہ تیلے آس چی چومت نا یہ تم نا ون اپز تلا ہپ کر شام تن گونا ثائک بڑ دید لاگنی اور نہ کنش پاتا تج نا ون آئے سی سی کیمرا لوگمت بہ ہا سیود نئی تھی نا مے بجماج ہند پتھ کر زن فاتر زن دماغی نئی تیل ون ہا نا بہ مے چو یہ دہی دہی چون آز کیا چون یہ آخت ون یہ امس کھڑ بہ ذمہ تو ون آس مے لگے ون گامس نش بوزن یہ چون دود نوچن تھون بس ہاون پھیروز صاحب اندر اگر مے اخ دم چومت نئی ام کھت کیا ون تی ساجہ امے ہو شرین ہن زرے امے دپ تمے مرتن اگر مے اخ دم چو تی تیل نا چی رودمت یاد ساجا تیل نا چی رودمت یاد گھن بجرس مزا گھن نئی چیس دود چت شنگ مت ات پہ روزان یاد مے کیا کریا نئی نندر تو موت
مٔہۍ ہیٚٹیا مٔہۍ ہاوان یِم قسم وسن یہِ حظ چھُے گۄنہ تُلہِ وۄنۍ گوٚمُتٕے آسہِ اکلہِ قصوٗر کینٛہہ نہ حظ چھُنہٕ پرواے تُہۍ کیاہ بہ پھاٹنایو مےٚ رگ تۄہہِ میون نہ حظ چھُو پژھٕے کران نٔے زن حظ چھس بہٕ پاگل پتہٕ ونہٕ ہا وٲکھِتھ نٔے لگے ؤنِتھ بے خۄش گژھٕ ہا بہٕ دپہٕ ہا مےٚ تہِ چوٚو دۄدٕ کپ نٔے چانۍ دٔرٕے تہٕ پھیرو زِن دٔرٕے تہٕ شُرٮ۪ن ترٛین ہِنٛز دٔرٕے تہٕ باے سٕنٛز دٔرٕے تہٕ وژھڑی ہِنٛز دٔرٕے تہٕ خانٛدار سٕنٛز دٔرٕے اگر مےٚ دۄد چوٚو ہتاے میون چھُنے کٲنٛسہِ آر تہٕ اِنصافٕے یِوان تیٚلہِ وَنہٕ ہا نہ بہٕ سیوٚد تُہۍ پیٲروٕ ییٚتی بہٕ گژھٕ سی آی ڈی والٮ۪ن نِش بہٕ گژھٕ اِنسپیکٹر دیاہس تہٕ ابھی جیٖتس تہٕ سولنکی یس نِش بہٕ دپس یہِ دۄد کٔمۍ چوٚو تُہۍ چھُوا مےٚ فاتر زانان روزِ دور بہٕ گژھٕ سی آی ڈی والٮ۪ن نِش